اَمہِ کھۄتہٕ گژھِ مےٚ زیادٕ دِل خۄش، ییٚمہِ ساتہٕ بیٚکِس محلَس منٛز آسہِ یِتھَے پٲٹھۍ۔ صحیح۔ بہٕ چھُس کران سیکرٹری صٲبَس گُزٲرِش، پوٚت کھورِ ٲس یہِ اکھ محل، دٔچھِنۍ کِنۍ، کھووُرۍ کِنۍ، ہُپٲرۍ، یَپٲرۍ، سُہ حظ گژھِ آسُن نیٚمہِ کھۄتہٕ۔ کیٛازِ؟ تَمہِ سۭتۍ آسہِ حوصلہٕ۔ بہٕ چھُس یِم تہِ زَن سُمبل بلاکَس منٛز کٲم کران چھِ، تِم تہِ یِن یور، تِم وٕچھن ییٚتہِ کِتھ پٲٹھۍ چھِ کٲم کرٕنۍ، یِتھَے پٲٹھۍ چھُس بہٕ تِمَن تہِ وَنان، تُہۍ تہِ کٔرِو یِتھَے پٲٹھۍ۔ تہٕ یِم تہِ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، آپ دیکھ رہے ہیں براہ راست کشمیر گلوبل ٹائمز اور آپ کے ساتھ میں ہوں آپ کا میزبان سہیل مقبول۔ ناظرین، اس سمے ہم موجود ہیں شمالی کشمیر کے ضلع بانڈی پورہ کے اشم سنبل سوناواری علاقے میں۔ تو اسی سلسلے میں ہم نے آج موقع غنیمت جانا، کیونکہ ہم نے ایک ایسی چیز یہاں پہ دیکھی ہے۔ یہاں اس اشم علاقے میں، خاص کر ہم یہاں اشم اے کی بات کریں، رہتر محلہ، یہ جو آپ ہمارے پیچھے یہ مسجد غوثیہ جو آپ دیکھ رہے ہیں، یہاں آج جو ہے آتے ہیں، یہاں جو انر لنکس دو ہے، اس میں گورنمنٹ کی طرف سے ایسٹیمیٹ آیا تھا 8004 ٹائلز ان کو یہاں پہ لگانی تھی، لیکن ہم جو ہے، ہم اس کانٹریکٹر کی، اس سے ہم نے پہلے بات بھی کی، لیکن اس نے یہی بتایا کہ ہم جو ہے، ہم میڈیا پہ نہیں آنا چاہتے ہیں، ہم اپنا نام یا اپنی پہچان نہیں بنانا چاہتے ہیں۔ ان کا یہی کہنا تھا کہ آپ خود بول سکتے ہیں کہ یہاں پہ جو ہے، ہم نے بھی یہاں پہ دیکھا، اور یہاں پہ یہ جو نوجوان، یہ جو یہاں پہ مقامی لوگ جو ہے، یہاں پہ ایسٹیمیٹ آیا تھا اس انر لنکس کے 8004 ٹائلز اس کو لگانے تھے، لیکن ہم اس کی پہلے اس کنٹریکٹر کی سراہنا کرتے ہیں کہ اس نے 10,500 ٹائلز اس پہ لگائی ہے، اور کام جو ہے یہ قابل سراہنا ہے۔ اس پہ ہم جو ہے بڑے ہم خوش ہیں اس سے، کیونکہ ہمارے ہی علاقے میں یا ہمارے ہی دیہات میں، ہمارے ہی ضلع میں جو ہے ڈیولپمنٹ ہو رہی ہے۔ تو ہم ہمیشہ اسی تلاش میں رہتے ہیں اور آپ لوگوں سے ہمیشہ یہی کہتے ہیں کہ آپ کے علاقے میں جو بھی کنسرنڈ اتھارٹی ہے، خاص کر ڈی ڈی سیز کی بات کریں یا بی ڈی سیز کی بات کریں یا سرپنچز کی بات کریں، ان کو آپ ایک ایک پیسے کا حساب لیجئے کہ انہوں نے آپ کے علاقے میں آج تک کیا کیا اور وہ کیا کر رہے ہیں۔ ان کو آپ حساب ضرور لیجئے گا، کیونکہ you have right freedom and right speech، آپ کے پاس فنڈامنٹل رائٹس ہے۔ تو ہم پہلے، انہوں نے آج یہاں اس کی انوگریشن کی، تو ان سے مزید جاننے کی کوشش کریں گے، کیونکہ اسی طرح جو یہ کام یہاں پہ انر لنکس دو کے کام کیے گئے، اسی طرح سب اضلاع میں یا سب گاؤں میں کام کیے جانے چاہیے، تاکہ جو ہے لوگوں کے لیے آسانی ہو، لوگوں کو مشکلات کا سامنا نہ کرنا پڑے۔ تو ہمارے ساتھ یہاں پہ ڈپٹی سرپنچ اور جو کہ انڈین نیشنل کانگریس کے بلاک پریزیڈنٹ سنبل ہے، جناب نثار احمد خان صاحب موجود ہے، اور ساتھ ہی ساتھ اے ڈبل ای موجود ہے، نہیں، سیکرٹری پنچایت موجود ہے۔ تو ان کو بھی ہم مبارکباد دیتے ہیں کہ یہ لوگ موقع پر ہی آئے اور یہاں پہ اس کی انوگریشن کی، اور یہ کہ آج کتنے خوش ہیں۔ اور ہمارے ساتھ یہاں پہ مقدم یا چوکیدار صاحب بھی موجود ہے، ان سے بھی ہم مزید جاننے کی کوشش کریں گے۔ تو تُہۍ ؤنۍ تو، آز یُس یہِ انوگریشن گٔے، تُہۍ کۭتیاہ خۄش چھِو آز؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مےٚ گٔے بَڑٕ خوشی ییٚمہِ ساتہٕ یہِ وارڈ 9 منٛز، یہِ اوس واریاہَس کالَس ٲس یہِ فایِل رُکِتھ۔ ہاں۔ تہٕ پَتہٕ کٔر اَسہِ اتھارٹی، سۄ ٲس مسروٗتا اَکھ، تٔمۍ سۭتۍ کٔر اَسہِ اتھارٹی ییٚتہِ، کیونکہ یہِ ٹٲل پاتھ بَنیو واریاہ اَصٕل، بہٕ چھُس واریاہ خۄش۔ بِلکُل۔ یَتھ وارڈ 9 منٛز بَنیو یہِ ٹٲل پاتھ، واریاہَس کالَس اوس اَتھ نیاے فِتنہٕ وِتنہٕ چَلان، اَتھ ٲس کینٛہہ بد عنصر پٔتۍ کِنۍ لٔگِتھ، ییٚمہِ کِنۍ زَن یَژھان ٲسۍ یِمَن دۄن گٔژھ پانہٕ ؤنۍ لَڑٲے چَلٕنۍ، بِلکُل۔ تَمہِ سۭتۍ ٲس کٲم گژھان۔ اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر، کیونکہ اَسہِ گوٚو بٲے بارٕنۍ، یہِ چھُ مےٚ بوے، اَسہِ گوٚو پانہٕ ؤنۍ صلح، کیونکہ مےٚ دیُت یہِ کٲم، کٔر اَسہِ اتھارٹی اَتھ، ٹٲل پاتھ بَنیو۔ پَتہٕ چَندٕ منٛز لٲگۍ مےٚ اَتھ أڑۍ پونٛسہٕ، بہٕ چھُس تِمَن ٹھیکہٕ دَرَن تہِ یِتھَے پٲٹھۍ وَنان، یِتھ پٲٹھۍ ییٚمۍ یہِ کٲم کٔر، یِتھَے پٲٹھۍ چھُس بہٕ تِمَن تہِ وَنان، تُہۍ تہِ ہیٚچھِو آز، یِتھَے پٲٹھۍ کٔرِو تُہۍ تہِ۔ تُہۍ چھِو پانہٕ تہِ ییٚتَس، ییٚتہِ چھِ واریاہ وٕچھان پانہٕ تہِ، تُہۍ وٕچھِو ٹٲل پاتھ کیٛاہ چھِ أمۍ بَنومُت۔ بِلکُل۔ میٛانہِ طرفہٕ ڈی سی صٲبَس مُبارک، تۄہہِ تہِ مُبارک، میٛٲنِس وی ایل ڈبلیو یَس تہِ مُبارک، بی ڈی او صٲبَس تہِ مُبارک، أمِس ٹھیکہٕ دَرَس تہِ مُبارک۔ تہِ وۄنۍ مِثال، تُہۍ چھِو ڈپٹی سرپنچ تہٕ تُہٕنٛز یُس خانٛدارِنۍ چھِ، سُہ چھِ سرپنچ، چھِ حظ ٹھیٖک؟ تہٕ تُہۍ ییٚتہِ چھِ کینٛہہ مِثال، کینٛہہ گلیہِ وٕنہِ تہِ، خاص کر اگر أسۍ گنایی محلٕچ کَتھ کَرو، ییٚتہِ یُس گنایی محلہ چھُ، تَتہِ یُس سُہ وَتھ چھِ، تِمَن تہِ چھِ تَتہِ واریاہ پرٛابلِم۔ تِہٕنٛز مُشکِلات کر یی تقریٖباً سالو؟ کیونکہ اَسہِ تُجے تَتھ تہِ تُجے اَسہِ کٲم وٲم، تِمَن چھُ دۄن گَرَن پانہٕ ؤنۍ، دۄن ترٛٮ۪ن گَرَن پانہٕ ؤنۍ نا سُہ ڈِسپیوٗٹ چَلان۔ تِمَن چھُ سُہ کیس بٲزی وغیرہ۔ أسۍ چھِنہٕ پنٛگَس منٛز یَژھان کُنہِ جایہِ یُن۔ بِلکُل۔ اگر لوٗکھ کُنہِ جایہِ آسہِ روڈ بَناوُن، وَتھ آسہِ بَناوُن، کانٛہہ چیٖز آسہِ، أسۍ تِم، أسۍ چھِ تِہٕنٛدۍ۔ اَمہِ علاوٕ اگر اَشم اے یَس منٛز کٲنٛسہِ تہِ کینٛہہ، خاص کر اِنڈِوِجؤلی نہٕ کینٛہہ، یُس عوام خٲطرٕ اَکھ بٮ۪نِفِٹ آسہِ، عوام سٕنٛدِ خٲطرٕ آسہِ، عوامَس فٲیدٕ یی تَمہِ سۭتۍ، تہٕ کٲنٛسہِ تہِ آسہِ کانٛہہ کٲم، تہٕ سُہ، تُہۍ کیٛاہ چھِو یَژھان؟ بہٕ چھُس دَپان، اَکھ جِسمَس منٛز مےٚ یُس خوٗن چھُ، مےٚ چھُ ووٹ ترٛوومُت، مےٚ چھِ تَمہِ ساتہٕ تہِ میٖڈیاہَس پٮ۪ٹھ کَتھ کٔرمٕژ، أکِس أکۍ سُنٛد، ییٚمۍ نہٕ مےٚ ووٹ ترٛوو، گۄڈٕ کَرٕ بہٕ تٔمۍ سٕنٛزٕے کٲم۔ تُہۍ وٕچھِو پانہٕ تہِ، مےٚ کَرِ تِمَے کامہِ، مےٚ کَرِ نہٕ پنٛنٮ۪ن ہِنٛز کینٛہہ۔ کینٛہہ چھِ کینٛہہ، یِم زَن پانَس وَنان چھِ أسۍ چھِ لیٖڈَر، تِم چھِ کَران تِہٕنٛزٕے کٲم، یِم تِمَن ووٹ ترٛوومُت چھُ۔ بِلکُل۔ کیوں مےٚ چھِنہٕ یہِ، خۄداے چھُ پٮ۪ٹھ کَنۍ وٕچھان، بہٕ چھُس آن the whole, یُس مےٚ بُتھِ یی، بہٕ کَرٕ تٔمۍ سٕنٛز کٲم۔ چلو، شکریہ بات کرنے کے لیے، اور ہم آپ کو پہلے مبارکباد بھی پیش کرتے ہیں۔ سر، آپ بتائیے تھوڑا بہت اس انوگریشن بارے میں، تُہۍ کۭتیاہ یِیِو؟ السلام علیکم۔ بہٕ چھُس روٗرَل ڈیولپمنٹ پنچایت سیکرٹری اشم اے۔ بہٕ چھُس مشکوٗر ییٚتیُک یہِ ٹھیکہٕ در صٲبُن، بیٚیہِ ڈپٹی سرپنچ، سرپنچ سُنٛد، یِمو بیٚیہِ نمبردار چوکیدر سُنٛد۔ یِم چھِ ہمیشہِ اَسہِ کاپریشن دِوان پبلک ڈیولپمنٹ خٲطرٕ۔ پبلک ڈیولپمنٹ خٲطرٕ یِم چھِ دَپان، نہ سا ڈیولپمنٹ گژھِ، اَسہِ تہِ چھِ یَژھان کُنہِ جایہِ گژھِ تیُتھ ایسِٹ بَنُن یُس، مطلب، یُس ہاوُن باوُن لایق گژھِ کانٛہہ چیٖز، یُس گورمٮ۪نٛٹُک، سون یُس گورمٮ۪نٛٹُک پونٛسہٕ یہِ گژھِ پراپر یوٗٹِلایز گژھُن۔ پراپر یوٗٹِلایز گژھُن، کیٛاہ ڈیولپمنٹ گژھِ لُکَن ہُنٛد گژھُن۔ اَسہِ چھِ کوٗشِش، ہمیشہِ کوٗشِش کران۔ وۄنۍ چھُ، بہٕ چھُس بَڑٕ مشکوٗر ییٚمِس ٹھیکہٕ دار سُنٛد، سرپنچ سُنٛد، نمبردار سُنٛد، چوکیدار سُنٛد، یِمو دیُتُکھ کاپریشن، یِم یِژھٕے کامہِ اوٚوَر آل اَسہِ چھِ یُس حلقَس منٛز، باقٕے حلقَن منٛز تہِ کامہِ چھِ روٗرَل ڈیولپمنٹٕکۍ واریاہ اَصٕل گژھان، واریاہ ٹھیٖک گژھان۔ کُنہِ کُنہِ جایہِ فنڈَس وٕچھِ DDC، BDC grants, تِم چھِ تِمَن تام، سُہ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ تہٕ تِم اگر اَسی منٛگہٕ ہن پٕلان کَتٮ۪تھ کیٛاہ چھُ کَرُن، أسۍ اگر دِمہو پٕلان، سُہ گژھِ ہے پراپرلی۔ بِلکُل۔ تہٕ تِم چھِ اورَے سوزان پٕلان وٕلان وغیرہ، تہٕ پَتہٕ چھِ پنچایتُک یِوان کیپیکس بجٹس منٛز، تَتھ منٛز یِم کامہِ، یہِ چھُ 14 ایف سی منٛز ٲس یہِ کٲم۔ اَسہِ چھِ بَناوان، أسۍ برٛونٛہہ بَناوان أسۍ ڈرٛین وین وغیرہ اَندر پَتہٕ۔ مےٚ دوٚپ، نہ، یہِ کَرو یوٗٹِلایز، پراپر یوٗٹِلایز، ییٚمہِ سۭتۍ پبلِکَس تہِ واتہِ کانٛہہ فٲیدٕ۔ اَسہِ چھُ ہمیشہِ یِہوٚے کوٗشِش کَران کہِ پبلِکَس، عوامَس گژھِ فٲیدٕ واتُن۔ سانہِ حِسابہٕ یہِ چھِ واریاہ اَصٕل کٲم کٔرمٕژ، واریاہ مشکوٗر چھِ اَسہِ أمۍ سٕنٛدۍ، یِم کٲم کٔرٕن اَصٕل، رُت کٲم کٔرٕن، اَصٕل کٲم کٔرٕن۔ یَتھ منٛز یِم مالٕکۍ، یِم چھِ 17، 18 گَرٕ چھِ، 17، 18 گَرَن ییٚتہِ اوس ڈیم، رَبہِ ڈیم اوس، یوٚتام اوس رَب کھَسان۔ بِلکُل۔ بہٕ آس اَکہِ دۄہ یَپٲرۍ، مےٚ کوٚر نظر، مےٚ دوٚپ، ہے نہ، اَسہِ چھِ یِم اِرِگیشن کۄلہٕ بَناوان، یہِ چھُ الگ چیٖز اَکھ، یہِ نریگاہَس منٛز تہِ ہٮ۪کو بَنٲوِتھ، باقٕے چیٖزَن منٛز۔ بہتر چھُ أسۍ کَرو لُکَن ہٕنٛز کٲم، یِم ڈرٛین پاتھ چھِ، ڈرٛین چھِ، ییٚمہِ سۭتۍ لُکَن روٗر مُروٗر خٲطرٕ۔ تۄہہِ چھُو باسان سر، یِتھی کانٹریکٹر چھِ اَسہِ سماجَس منٛز ضوٚرَتھ، یِم نہٕ عموٗماً پونٛسہٕ آسَن کَڑان، خاص کر وَتہِ چھِ کُنہِ جایہِ بَناوان یا کینٛہہ چھِ بَناوان، عموٗماً چھِ لُکَن ہٕنٛز شِکایتہٕ یِوان، یِمَن چھِ پونٛسہٕ کَڑان اَمہِ منٛز۔ تۄہہِ چھُو باسان یِتھی کانٹریکٹر گژھن آسٕنۍ اَسہِ؟ اوٚوَر آل چھُ، یہِ چھُ لُکَن تام۔ یہِ چھُ لُکَن تام، پنچ سرپنچَس تام۔ یہِ وٕچھُن سُہ کُس ایٖماندار نفر چھُ، کُس کٲم کَرَن وول چھُ، کُس کیٛاہ چھُ۔ یہِ چھِ یِہٕنٛزٕے کٲم۔ ییٚتہِ ہٮ۪کو نہٕ أسۍ 24 گٲنٛٹہٕ کھڑا روٗزِتھ کہِ کامہِ وٕچھُن چھِ یہِ کالٹی، کانٹِٹی، یہِ چھُ وٕچھُن ییٚتہِ کِس سرپنچَس، ییٚتہِ کِس پنچَس، یہِ کٲم چھا اَصٕل، یَتھ منٛز چھا مٹیٖریل ٹھیٖک لَگان۔ اگر چھُنہٕ لَگان، اَسہِ کَرَن فون، اَسہِ وَنَن ییٚتٮ۪تھ حظ چھِ غلط گژھان، تُہۍ وٲتِو سا۔ بِلکُل۔ یہِ چھُ تۄہہِ باسیو یہِ کٲم بہتر تیٚلہِ؟ انشاءاللہ، یہِ چھُ تو بات کرنے کے لیے آپ کا بہت بہت شکریہ۔ ہم چوکیدار صاحب سے بھی بات کرنے کی کوشش کریں گے، جن کا نام جو ہے محمد مقبول گنائی صاحب، ان سے بھی مزید جاننے کی کوشش کریں گے کہ وہ یہاں پہ کتنے خوش ہیں، کیونکہ اس کو بھی ایک جو اتھارٹی ہے، ان سے بھی جاننے کی کوشش کریں گے۔ تُہۍ ؤنۍتو، گۄڈٕ چھِو تُہۍ اَسہِ خٲر مقدم کران کشمیر گلوبل ٹایمس منٛز حظ۔ خۄش آمد جناب، بہٕ چھُس۔ تُہۍ کۭتیاہ خۄش چھِو یَتھ بارس منٛز، کیٛاہ چھِو تُہۍ یژھان وَنُن حظ؟ مےٚ چھُنہٕ شُمارٕے یِوان یوٗت بہٕ خۄش۔ مےٚ چھُنہٕ شُمارٕے گرٛنٛدٕے یِوان۔ اچھا۔ یوٗت بہٕ خۄش۔ اچھا، خۄش چھِو۔ مگر کَتھ چھِ اَکھ چیٖز، سٮ۪ٹھاہ گوٚو مےٚ دِل خۄش۔ پٔکِو برٛونٛہہ کُن تھوڑا بہت۔ بہٕ چھُس کران اَکھ چیٖز گُزٲرِش، ییٚمہِ کٮ۪ن کارکُنَن، پنچایت راج کِس کارکُنَن، کیٛازِ ہیر چھِ 50 پٲے، 20 پٲے، مگر گۄڈٕنیُک پو گژھِ آسُن مُکمل۔ بِلکُل۔ ییٚلہِ گۄڈٕنیُک پو آسہِ قٲبِل، اَدٕ کھسہِ ہیوٚر کُن، ہیوٚر کُن۔ صحیح بات۔ گۄڈٕنیُک کُن چھُ پنچایتَس منٛز سیکٹری، تٔمۍ سُنٛد سرپنچ، تٔمۍ سُنٛد وارڈ ممبر۔ اَدٕ گٔے ہیر کھڑا۔ تہٕ تُہۍ چھِو یَژھان کٲم چھےٚ گٔمٕژ اَصٕل تُہٕنٛدِس، خاص کر یہِ چھِ تُہُنٛد ییٚتٮ۪تھ حلقہٕ اَکھ یِوان یَژھنہٕ، تُہۍ چھِو بَڑٕ قٲبِل کٲم، مگر بیٚیہِ چھُس بہٕ اَتھ سۭتۍ بیٛاکھ چیٖز دِلَس منٛز یَژھان۔ بلکہِ نہٕ سابقے محمد امیٖن پرے، محمد امیٖن خان سرپنچ سابقہ، بلکہ ایسے ہی ہر محلے میں، مےٚ گژھِ ہے زیادٕ دِل خۄش۔ یِتھ پٲٹھۍ یہِ چھِ بِلکُل بہتریٖن۔ بہٕ چھُس وٕچھان بۄن کُن وٕچھ، یہِ چھُ قٲبلِ فخرٕے۔ صحیح۔ یہِ سیکٹری چھُ، سرپنچ چھُ، وغیرہ وغیرہ، یہِ چھُ قٲبلِ فخر بہت، مگر اَمہِ کھۄتہٕ گژھِ مےٚ زیادٕ دِل خۄش، ییٚمہِ ساتہٕ بیٚکِس محلَس منٛز آسہِ یِتھَے پٲٹھۍ۔ صحیح۔ بہٕ چھُس کران سیکٹری صٲبَس گُزٲرِش، پوٚت کھورِ ٲس یہِ اَکھ محل، دٔچھِنۍ کِنۍ، کھووُرۍ کِنۍ، ہُپٲرۍ، یَپٲرۍ، سُہ حظ گژھِ آسُن نیٚمہِ کھۄتہٕ۔ کیٛازِ؟ تَمہِ سۭتۍ آسہِ حوصلہٕ۔ بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار، خاص کر سیکٹری، یہِ چھُ پنچایت راج، پنچایتُک۔ یِمو کوٚر تن من۔ اور اگر کُنہِ جایہِ توٗتہٕ مےٚ اوس بحیثیت ہمساے، بحیثیت سرکٲرۍ مُلٲزِم، یِم چھُ دۄن دِوان نزدیٖک کٔنِتھ۔ بایا، ژٕ ترٛاو سا ژور گِراے اَسہِ وَتہِ، ژٕ ترٛاو یور۔ بہٕ چھُس سٮ۪ٹھاہ أمِس تہٕ وۄنۍ چھِو تُہۍ خۄش، چھِو تُہۍ وۄنۍ تہِ ٲخٕر وۄنۍ چھِو بِلکُل، بہٕ چھُس وَنان، سیکرٹری صٲبَس، اگر یہِ چھُ محکمہ اِرِگیشنُک مسلہٕ یہِ کۄل، مگر اگر چون تہِ اَتھ منٛز کُنہِ نَتہٕ کُنہِ طریٖقہٕ، یہِ چھِ عوامچی کٲم، یہِ سڑک تہِ، مگر ہُہ تہِ چھِ عوامچی کٲم۔ میون ٹھیٖک آسُن گوٚو نہٕ صحیح کینٛہہ، جب تک نہٕ پڑوسی دائیں بائیں آگے پیچھے ٹھیٖک آسن، تیٚلہِ چھُس بہٕ ٹھیٖک۔ باقٕے چھُس بہٕ میانہِ طرفہٕ شُکریہ۔ بالکل۔ ہاں۔ چلو، بات کرنے کے لیے بہت بہت شکریہ۔ تو ہم سر کی بھی بہت سراہنا کرتے ہیں۔ تو آج کے اس ٹاپ رپورٹ میں اور ہم اس کنٹریکٹر کی بھی آخر میں شکریہ ادا کرنا چاہیں گے کہ اسی طرح جو ہے کنٹریکٹرز ہونے چاہیے جو من و عن سے کام کرے۔ تو آج کے اس ٹاپ رپورٹ میں اتنا ہی۔ دیجیے اپنے میزبان سہیل مقبول کو اجازت۔ خدا حافظ۔ خدا حافظ۔ Subscribe Kashmir Global Times YouTube channel and push the bell icon for more updates.